يك مشكلة اسمه سوين جوان بس يعني مجازر ليوسف تشتت مشكلة اسمه بس جنا سيم شتي ما شو فرق كتير سوين بس على لال جوكس مز هو بسوا أندري سو بسوا مال سيم مز فرق كتير سيم هو مستيشة سوي مشكل يه مستيشة سوي مشكل مگر تاریخ انسانیت تہ تاریخ اسلام چھ ونان یوسف درا پاک دامن پاک دامن یل کہ تمس تمام چیز مہیا گو اصل پوٹ اصل سن سو سن پت ون تم لاسٹس اک جملہ بس پروردگارا اگر نہ ژ مے آز بچاو حق آز بچان بہ کی یہ کس چھ یہ چھ جواب مر جوانی من چھ اک چیز قصب کرمت سو گو قرب خدا سۄ گٔے شِناختہِ خۄدا أمِس چھِ پَتہ یہِ کوٗتاہ بوٚڑ مُشکِل چھُ تہٕ بَچایہِ تہِ کُس مےٚ بَچایہِ تہِ کُس مےٚ یۄس أمِس پٮ۪ٹھ عاشق گژھان چھِ سۄ چھِنہٕ ہنٛگ تہٕ منٛگ عاشق گژھان اَسہِ چھِ پٮ۪وان گۄڈٕ سیلوٗن گژھُن نٔے دُکان نہٕ کینٛہہ أسۍ چھِ گژھان سیلوٗن پَتہٕ چھِ تَتہِ ژورِ قٕسمہٕ أسۍ لاگان کھوٗر پَتہٕ چھِ أسۍ بَناوان ریشَس کھاد پَتہٕ چھِ بُمَن تہِ کَران تھوڑا بہت فٔرنِشِنٛگ فِنِشِنٛگ وِنِشِنٛگ پوڈرا ووڈرا چھِ مَتھان پَتہٕ چھِ أسۍ نیران کوٚت لال چوک کُن یَپٲرۍ یونیورسٹی کُن پَتہٕ اگر کانٛہہ فِدا گژھِ یہِ کَتھ چھِ گژھان نٲیِد سٕنٛدِس کارَس نہ کہِ مےٚ مگر یوٗسُف چھُ سُہ ییٚلہِ زُلیخاہَس ووٚنُکھ دوٚپُس ژےٚ پیٚیہِ یہِ ترٛٹھ ژےٚ کیٛاہ گوٚو منٛدٕ چھٲیِتھ ژٕ دوٚپُکھ اَچھا مےٚ حظ ٹھیٖک چھُ شامَن یِیِو دعوتَس أنِن سٲری یِم خوٗبصوٗرت یِم آسہٕ زَنانہٕ یِمَن مِنِسٹَرَن ہِنٛزٕ تِم اَنن سارے کیٛازِ پامہٕ دِژَس تِموٕے دیُتنَکھ مٮ۪وٕ بیٚیہِ دیُتنَکھ سٹاک دوٚپنَکھ یُتھُے بہٕ وَنو یُتھُے یہِ نَفر اورٕ اَژِ تیُتھُے ژٔٹۍزیو تِژھ کَتھ ژٔٹۍزیو نہٕ یہِ نَفر یُتھُے ژاو تِمو ووٚن دوٚپُکھ یہِ چھُ مَلٲیکہٕ تِمو ژَچہِ اوٚنٛگجہِ تہِ تِمَن تٔر نہٕ فِکرِ وَنیومو نہ بہٕ ٲس نہٕ غلط تُہۍ آیِو تۄہہِ وٕچھِو یہِ آو یورٕ درٛاو یورٕ تۄہہِ ژَچو اوٚنٛگجہِ بہٕ چھُس ژۄوُہَن گٲنٛٹَن أمۍسٕے سۭتۍ بہٕ کُس برداشت کَرٕ یوٗسُفَس چھُ ماحول عجیٖب غریٖب گوٚو یوٗسُف چھُ فرماوان کہِ اگر خۄدایا اگر نہٕ ژٕ مےٚ آز بَچاو ہاکھ مُشکِل اوس آز بَچُن أسۍ بٔسۍ تہِ مثلاً پیروکار اَمہِ دیٖنٕکۍ واقعن چھِ اَسہِ یی وَنان خۄدایا آز بَچے أسۍ چھِ وَنان بَدَل چیٖز دَپان اگر مےٚ تُہۍ کُنہِ تہِ ماحولَس منٛز ترٛٲیِو مےٚ گژھِ نہٕ کِہیٖنۍ اچھا نہ یعنی یہِ چھُ یوٗسُف سٕنٛدِ کھۄتہٕ زٕ قدم برونٛہہ جِناب یوٗسُف چھُ پیغمبر علیہ السلام ہوٚپ سٲنِس عقیٖدَس منٛز چھُ یہِ معصوٗم أسۍ چھِنہٕ أمِس یہِ معصوٗم وغٲر مگر یہِ تہِ گوٚو اَتھ مُشکِلَس منٛز گِرِفتار یَتھ منٛز أسۍ دۄہَس منٛز ٲٹھِ دَہہِ لَٹہِ گژھان چھِ سُہ چھُ وَنان نہ اگر نہٕ خۄدا آز بَچایہِ بہٕ بَچان بہٕ چھُس وَنان ہُمِس باسے ژٕ چھُ کووِڈَس منٛز پَران یا کُنہِ جایہِ چھُ گِنٛدان اَتہِ حظ چھُ وُلٹہٕ قٕصہٕ دَپان مےٚ چھِنہٕ گژھان یِم گرٛین اَسہِ اوس اُستاد اَکھ تٔمِس ووٚن اَسہِ یِتھَے کٔنۍ دوٚپُن یِم گژھن تُلٕنۍ تہٕ نِنۍ ہَسپَتال ڈاکٹرَس کیٛازِ یِمَن چھِ کیٛاہ تام پرٛابلِم بِچارٮ۪ن یِمَن چھِ کیٛاہ تام مُصیٖبت یُس یَتھ ماحولَس منٛز ٲسۍ پَتہٕ مےٚ گژھِ نہٕ کِہیٖنۍ ییٚلہِ یوٗسُف وَنہِ مےٚ گوٚو کیٛاہ تام یہِ کُس نَفر بَچایہِ کُس تَخوا بَچایہِ کُس تَخوا تَخوا یعنی مےٚ چھُ سورُے کیٚنٛہہ خۄدا مےٚ چھُ سورُے کیٚنٛہہ خۄدا خۄدایَن ووٚن کَر بہٕ کَرٕ خۄدایَن ووٚن مہٕ کَر بہٕ کَرٕ نہٕ یہِ چھُنہٕ أمِس یہِ ژھوٚرُے یہِ یَتھ أسۍ وَنو کیٚنٛہہ ذہنیتٕے یٲژ کیٚنٛہہ نہ أمِس چھُ اَتھ پٮ۪ٹھ فٔرٕم بِلیٖف أمِس چھُ یقیٖن یِمَن چیٖزَن پٮ۪ٹھ تہٕ خۄدا تہِ چھُ أمِس پَتہٕ تِتھ کٔنۍ رہنُمٲیی کَران یِتھ کٔنۍ تُہۍ وٕچھان چھُو پوٚرمُت تہِ چھُو اَتھ ڈرٛاماہَس منٛز تہِ چھِ ہاوان کہِ جِناب یوٗسُف علیہ السلام چھُ ژَلان یِم قُلف تھٲیمٕتۍ آسان دَرواز چھِکھ یِم چھِ کَران گژھان تَتھ منٛز چھِ ہاوان فِلمہِ منٛز چھِ یِتھ کٔنۍ ہاوان کہِ سُہ چھُ گژھان یَلہٕ یہِ چھِ بِلکُل سیم خۄداے چھُ وَنان ژٕ روز تھاو مےٚ مَدِ نظر یِم ژےٚ مُشکِلات یِن تِم دروازٕ کَرٕ بہٕ پانَے یَلہٕ یہِ چھِ تَمچی نِشاندٕہی جوٲنی منٛز اگر خۄدا یاد روزِ یہِ چھُ بَکار لَگان ییٚلہِ پَتہٕ بٕڑٕ گوٚو پَتہٕ کیٛاہ چھُس کَرُن پَتہٕ کُس ژھانٛڈِ أمِس تہِ یہِ کٔمِس ژھانٛڈِ یہِ چھِ پنٛنہِ جایہِ کَتھا گوٚو نہ چھِ أمِس میکپٕے کَرُن نہ چھِ أمِس چھُ گوٚمُت یہِ چھُ بِچار وَن یہِ چھُ گَرِکٮ۪ن تہِ گۄبان پَتہٕ تہٕ وۄپرَن ہِنٛز چھَنہٕ کَتھٕے مَسلہٕ چھُ فوکَس کَتھ پٮ۪ٹھ چھُ جوانی پٮ۪ٹھ